اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین، انہ خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ احکام کِس بیٚیِس أکِس درسَس منٛز تۄہہِ سارنٕے عزیٖزَن خوش آمدید۔ یِتھ کٔنۍ زَن تۄہہِ پَتہ چھُ کہِ پٔتمِس درسَس منٛز ووٚن اَسہِ کہِ أزکِس درسَس منٛز چھُ اَسہِ تقلیٖدَس مُتعلِق بحث کَرُن۔ یُس زَن وٕنکہِ پَتَن اَسہِ بحث گژھان، یِم بحث چھِ ضروٗری۔ یِم بحث ییٚتہِ پٮ۪ٹھ چھِ گژھان أکِس اِنسانَس ذِمہٕ دٲری لاگوٗ۔ ییٚتہِ پٮ۪ٹھ چھِ گژھان أکِس اِنسانَس وۄنۍ زیادٕ پَہمَتھ ذِمہٕ دٲری۔ اوٚتام تہِ ٲس ذِمہٕ دٲری، مگر تَتَس ٲسۍ چوٗز کَرٕنۍ۔ مگر ییٚمہِ پَتَن یِم وۄنۍ بحث گژھن اِنشاءاللہ، یِم بحث چھُ حتماً پرٛٮ۪تھ أکِس مُسلمانَس پٮ۪ٹھ وٲجِب سپدان۔ یِمَن بحثَن پٮ۪ٹھ چھُ پرٛٮ۪تھ أکِس مُقلِدَس حتماً دھیان و دِقت کَرُن، تاکہِ أسۍ واتو پنٛنِس مقصدَس تام، تاکہِ أسۍ واتو تَتھ جایہِ یۄس جاے اَسہِ ضروٗرت چھِ۔ اَتھ چھِ اَسہِ ساروی کھۄتہٕ برونٛٹھ، اَسہِ ووٚن پٔتمِس درسَس منٛز کہِ تقلیٖد ہسا گٔیہِ أکِس جامع شرایط مُجتہد سٕنٛز تقلیٖد کَرٕنۍ، جامع شرایط مُجتہد سٕنٛز پیروی کَرٕنۍ۔ وۄنۍ چھِ ییٚتَس گۄڈٕنٮ۪تھ کَتھ، یہِ جامع شرایط لفظ کیٛاہ گوٚو؟ جامع شرایط یعنی سُہ شخص، سُہ اِنسان، سُہ نفر، ییٚمِس منٛز تِم شرایط لبنہٕ آسن یِوان، یِم أکِس مُجتہدس منٛز گژھن آسٕنۍ۔ وۄنۍ چھِ ییٚتَس اَسہِ نِش کَتھ یہِ سپدان کہِ اگر ہسا اَسہِ ووٚن جامع شرایط مُجتہد، اَسہِ اگر ہسا ووٚن یِم کالٹی گژھن لبنہِ، یِم کالٹی چھےٚ کٕم، یِم کٕم کَتھٕ چھےٚ یِم أمِس مُجتہدس منٛز لبنہٕ گژھن یِنۍ؟ نَو چھِ، کینٛہہ چھِ وَنان نَو، کینٛہہ چھِ وَنان ٲٹھے۔ اگر أسۍ وٕچھو، امام خامنہ ای سٕنٛدِس فتواہَس مُطابق چھِ نَو، امام سیستانی سٕنٛدِس فتواہَس مُطابق چھِ ٲٹھے۔ اکھ چھِ یِمو منٛز یُس نہٕ امام سیستانی وَنان چھُ، امام سیستانی چھُ وَنان سُہ اکھ اگر نہٕ لبنہٕ آسہِ تہِ یِوان، اشکال چھُنہٕ کِہیٖنۍ۔ وۄنۍ چھِ وٕچھِنۍ یِم نَو چیٖز کٕم چھِ، یِم نَو کَتھٕ کٕم چھِ، یِم مُجتہدس منٛز لبنہٕ گژھن یِنۍ۔ گۄڈٕنِچ کَتھ، گژھِ مُجتہد مرد آسُن۔ کیٛاہ زنان ہیٚکہِ نا بٔنِتھٕے؟ بے شک، زنان تہِ ہیٚکہِ بٔنِتھ، خٲلی پننِس پانس۔ زنان ہیٚکہِ پننِس پانس فتوا دِتھ، پانے کرِ استنباط، پانے کڑِ فتوا، پتہٕ کرِ پانے تِمن پٮ۪ٹھ عمل۔ تیٚلہِ چھنہٕ تٔمِس بیٚیِس مُجتہد سٕنٛز تقلیٖد کرنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ دوٚیِم، عاقل گژھِ آسُن۔ عاقل یعنی عقل گژھِ آسٕنۍ کٲم کران، أمِس گژھِ آسٕنۍ فِکر، أمِس گژھِ آسُن سمجھ، اصل کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ۔ ترٛیٚیِم، بالغ گژھِ آسُن۔ یہِ اسلامس منٛز ووٚنمُت چھُ، یہِ شریعتس منٛز آمُت چھُ وننہٕ، بالغ کس چھِ ونان، تمہِ حساب گژھِ آسُن بالغ گوٚمُت۔ ژوٗرِم، سُہ گژھِ حلال زادٕ آسُن۔ حلال زادس چھُنہٕ تشریح کرنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ پوٗنٛژِم، عادل گژھِ آسُن۔ اگرچہِ عادلس واریاہ زیادٕ معنی تہِ اسہِ نِش چھِ، مگر یتنسن چھِ عادلس معنی، سُہ گژھِ نہ گۄناہہِ کبیرہ آسُن انجام دِوان، نہ گۄناہہِ صغیرہ آسُن تکرار کران۔ معنی چھِ واریاہ زیادٕ۔ اکھ معنی چھِ یہِ تہِ، یُس زن یتس خٲطرٕ، یُس زن أمِس مُجتہدس خٲطرٕ اسہِ ضروٗرت چھِ۔ یعنی یہِ نفر، یہِ مُجتہد نہ گژھِ آسُن گۄناہہِ کبیرہ انجام دِوان، نہ گژھِ گۄناہہِ صغیرن پٮ۪ٹھ تکرار کرُن۔ زِندٕ گژھِ آسُن، زِندٕ چھُ واضح، زِندٕ کیٛاہ چھُ ونان۔ شیعہ اثنا عشری گژھِ آسُن، یعنی 12 امامن ہُنٛد مانن وول شیعہ گژھِ آسُن۔ اگر کانٛہہ مثلاً ژورن امامن یُس مانان چھُ سُہ آسہِ، یا أکِس امامس یُس مانان چھُ سُہ آسہِ، شٮ۪ن امامن یُس مانان چھُ سُہ آسہِ، پتہٕ کرِ سُہ اجتہاد، پتہٕ آسن تٔمِس منٛز باقٕے سارے کالٹی لبنہٕ یِوان، باقٕے سارے شرط لبنہٕ یِوان، یہِ اکھ آسٮ۪س نہٕ کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ تٔمۍ سٕنٛز تقلیٖد کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ بیٛاکھ گوٚو عالم گژھِ آسُن۔ عالم یعنی کیٛاہ؟ یہِ چھُنہٕ عالم، ییٚتَس کٔرۍزیو دِقت، یَتھ منٛز چھُ گژھان واریاہَن زیادَن کنفیوٗجن۔ عالم، عالم۔ امام سیستانی چھُ وَنان، عالم آسنٕچ چھَنہٕ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ البتہ امام خامنہ یَس نزدیٖکَن چھُ عالم آسُن ضروٗری۔ عالم کَس سا وَنان؟ عالم وَنان تٔمِس شخصَس یُس ماہر تریٖن آسہِ استنباط کرنَس، یُس ماہر تریٖن آسہِ احکام کڑنَس، یُس ماہر تریٖن آسہِ قرآن تہٕ سنتہٕ منٛز احکام کڑنَس، أمِس چھِ وَنان عالم۔ عالم گژھِ آسُن۔ یَتَتھ چھُنہٕ عالم کَتھ کِہیٖنۍ تہِ نہٕ۔ یَتَس تھٲیزیو دِقت، کیٛازِ اکثر اوقاتَن چھِ گژھان جوانَن منٛز یہِ تفرق پٲدٕ، یہِ عالم چھُ، عالم چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ نہ، اَتَتھ چھُ عالم، عالم چھُنہٕ۔ وۄنۍ اگر تِم عالم پَران تہِ چھِ، پَتہٕ چھِ کَران تِم عالمٕچ اَتھ تشریح۔ چھِ وَنان عالم ہسا گوٚو ییٚمِس علم آسہِ۔ نہ، علم تھاوَن وٲلِس چھِنہٕ عالم وَنان کِہیٖنۍ تہِ نہٕ، بلکہِ عالم چھِ وَنان تٔمِس یُس زیادٕ ماہر آسہِ، ماہر تریٖن آسہِ احکامِ دیٖن، یُس ماہر تریٖن آسہِ حکم استنباط کرنس۔ اجتہاد گژھٮ۪س آسُن، یعنی یِم علم اتھ اجتہادس خٲطرٕ پرٕنۍ ضروٗری چھِ، أکِس مُجتہدس بننہٕ خٲطرٕ چھُ أمِس کینٛہہ علم پٮ۪وان پرٕنۍ۔ واریاہ زیادٕ علم چھِ یِم، یِم علم گژھن أمِس آسٕنۍ۔ اگر نہٕ أمِس یِم علم ٲسۍ کِہیٖنۍ، یہِ ہیٚکہِ نہٕ استنباط کٔرِتھ کِہیٖنۍ۔ ییٚلہِ نہٕ استنباط کٔرِتھ ہیٚکہِ کِہیٖنۍ تہِ نہٕ، تیٚلہِ ہیٚکہِ نہٕ یہِ بٔنِتھ تہِ مُجتہد۔ استنباط بمعنیٰ، یعنی یہِ ہیٚکہِ نہٕ قرآن تہٕ سُنتہٕ منٛز حُکُم کٔڑِتھ کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ نہٕ حُکُم ہیٚکہِ کٔڑِتھ کِہیٖنۍ تہِ نہٕ، گوٚو اَمیُک مطلب یہِ ہیٚکہِ نہٕ مُجتہد بٔنِتھ کِہیٖنۍ تہِ نہٕ۔ یعنی ٲخری یُس زَن اَسہِ نِش چھُ، سُہ چھُ دُنیاہَس پٮ۪ٹھ گژھِ نہٕ زیادٕ حریٖص آسُن، لالچی گژھِ نہٕ آسُن زیادٕ کِہیٖنۍ، یا دُنیا پرست گژھِ نہٕ آسُن کِہیٖنۍ تہِ نہٕ۔ تٔمِس گژھِ نہٕ دُنیا سۭتۍ رغبت آسٕنۍ کِہیٖنۍ تہِ نہٕ، تٔمِس گژھِ نہٕ آسُن دُنیا سۭتۍ لگاو زیادٕ کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ أکِس اِنسانَس منٛز یِم نَو شرایط لَبنہٕ آسَن یِوان، اَدٕ ہیٚکہِ سُہ مُجتہد بٔنِتھ۔ اگر یِمو نَوو شرایطو منٛز اَکھ شرط تہِ أمِس منٛز لَبنہٕ اوس نہٕ یِوان کِہیٖنۍ تہِ نہٕ، أمِس ہٮ۪کو نہٕ أسۍ مُجتہد ؤنِتھ۔ یہِ ہیٚکہِ نہٕ مُجتہد اَنٛد ہٮ۪تھ بٔنِتھ کِہیٖنۍ تہِ نہٕ، وَننٕچ چھَنہٕ کَتھٕے۔ خب، یِم چھِ تِم نَو شرایط یِم أکِس مُجتہدَس منٛز لَبنہٕ گژھن یِنۍ۔ مِلو بیٚیہِ أکِس ویٖڈیوَس منٛز تۄہہِ سارنٕے عزیٖزَن، تیٖتِس کالَس خۄدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن